السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال الله تعالى: شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. وقال النبي صلى الله عليه وسلم: من لم يتغن في القرآن فليس منا. وقال النبي صلى الله عليه وسلم: زينوا أصواتكم، أو كما قال عليه الصلاة والسلام. شہرِ رمضان، شہرِ غفران، شہرِ قرآن۔ یہِ رٮ۪تھ چھِ اَمی خٲطرٕ کہِ أسۍ بناوو پنُن زندگی ہُنٛد معموٗل، أسۍ جُڑو قرآنس سۭتۍ۔ أسۍ بناوو پننہِ زندگی ہُنٛد معموٗل کہِ أسۍ پرو قرآن۔ أسۍ بناوو زندگی ہُنٛد معموٗل کہِ أسۍ سمجھو قرآن۔ اور أسۍ بناوو زندگی ہُنٛد معموٗل کہِ أسۍ پرو صحیح قرآن۔ یِتھ کٔنۍ أکِس اثرس منٛز چھُ اَسہِ یہِ وننہٕ آمُت کہِ یہِ پٔرِو قرآن مُقدس یِتھے کٔنی، یِتھ کٔنۍ یہِ نٲزِل گوٚو۔ فاقرؤه كما نزل۔ سٲنۍ کوٗشِش چھےٚ انشاءاللہ یَتھ رمضانَس یی چیٖز کہِ أسۍ پَرو قرآن، أسۍ ہیٚچھناوو قرآن۔ اور اَتھ منٛز چھِ سٲنۍ یہِ سیٖریٖز، یُس گۄڈٕنِچ سیٖریٖز چھےٚ، الحمدللہ، بفضل اللہ تعالیٰ، أسۍ پَرناوو بَچَن قرآن اور بَچَن کَرو صحیح ادٲیگی، صحیح تلفظ یہِ قرآنِ مُقدسُک۔ کیٛازِکہِ یوٗتاہ أسۍ یہِ قرآن سۭتۍ پَنُن ربط جوڑو، یوٗتاہ أسۍ قرآن سۭتۍ پَنُن پان جوڑو، تیوٗتاہ بَنہِ سانہِ زندگی، سانہِ زندگی بَنَن خوشگوار، سون یہِ زندگی بَنہِ معموٗل، سون یہِ زندگی منٛز یی امن و سکوٗن، الحمدللہ۔ اور ییٚمہِ رمضان کرو انشاءاللہ أسۍ تہِ تُہۍ سٲری کرو اللہ تعالیٰ ہس کُن دعا کہِ اللہ تعالیٰ دِیِن اَسہِ یَتھ قرآنس سۭتۍ جُڑِتھ، یَتھ قرآنس سۭتۍ پَرُتھ، یَتھ قرآنس سمجھِتھ، یہِ قرآن پننہِ زندگی منٛز عملاونُک کوٗشِش کرِ۔ اور یہِ قرآن بناوو أسۍ پننہِ زندگی ہُنٛد عٲمِل، اور یہِ قرآنس پٮ۪ٹھ کرو أسۍ عمل کرنٕچ کوٗشِش، اور قرآنس کرو أسۍ سمجھنٕچ، اور گۄڈٕ کرو پرنٕچ کوٗشِش، پتہٕ کرو سمجھنٕچ کوٗشِش، اور پتہٕ کرو اَتھ پٮ۪ٹھ عمل کرنٕچ کوٗشِش۔ وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.